ساتھ۔ انصاف کرو۔ ہمارے ساتھ۔ انصاف کرو۔ ہمارے ساتھ۔ We want justice. We want justice. We want justice. We want justice. ہمارے ساتھ۔ انصاف کرو۔ ہمارے ساتھ۔ انصاف کرو۔ ہمارے ساتھ۔ پتہٕ وُچھ نہٕ پونٛسہٕ کُنہِ، یِم بٔڑۍ بٔڑۍ ٲسۍ تِمو کھیوٚو، یِم وۄنۍ یِم پتھ کُن روٗدۍ ژھیٚنمٕتۍ، یِمن پٮ۪ٹھ ووت نہٕ کینٛہہ۔ آ، اَسہِ پٮ۪ٹھ ووت نہٕ کینٛہہ، پٮ۪ٹھ چھُ اَسہِ سہرٕ یِہوٚے۔ السلام علیکم ناظرین، نیوز انسائیڈر 24/7 میں آپ کا خیر مقدم ہے اور میں ہوں آپ کا میزبان ملک رؤف۔ ناظرین، اس وقت ہم موجود ہیں تحصیل ہیڈ کوارٹر کھاگ میں، جہاں پہ لوگوں کی ایک بھیڑ جمع ہوئی ہے اور یہاں پر احتجاجی مظاہرہ کر رہے ہیں۔ ان لوگوں سے جاننے کی کوشش کریں گے کہ کیوں یہ احتجاج کرنے پہ مجبور ہو رہے ہیں۔ روزان، اَسہِ گٔے 2019 منٛز گوٚو اَسہِ باغن نۄقصان۔ أسۍ حظ چھِ 500 چوٗلہٕ گام۔ 200 چوٗلن ترٛٲیِکھ پونٛسہٕ، 300 ہٕنٛدۍ پونٛسہٕ کٔرِکھ غٲب۔ فارم بٔرِتھ حظ۔ فارم بٔرِتھ۔ سٲلِم کینٛہہ۔ بِلکُل، بِلکُل۔ گامس بنٲیِکھ زٕ لِسٹ، رسوٗخ بنٛدن ہٕنٛدۍ لِسٹ کوٚڑُکھ أکِس ناوس، أکِس لِسٹس منٛز، غریٖب تھٲیِکھ بیٚکِس۔ ہُمن ترٛٲیِکھ پونٛسہٕ، غریٖبن ہٕنٛدۍ کھیٚیَکھ۔ چھا ایگریکلچرُک کِنہٕ ہارٹیکلچرُک؟ یہِ حظ چھُ ہارٹیکلچرس یِوان۔ ہارٹیکلچر۔ لِسٹ بنوو محلہٕ والیو، تحصیٖل والیو۔ اَسہِ حظ ووت پَرُس 2019 پٮ۪ٹھ پَکان، تَران دِوان چھِنہٕ کِہیٖنۍ۔ کالہٕ چھِ وَنان سوٗز لِسٹ، صُبحَس چھِ وَنان ییٚتھۍ چھُ۔ یہِ اَسہِ حظ چھِ کَران یا کالہٕ صُبح، کالہٕ صُبح۔ جناب، یِہوٚے حظ چھِ سانہِ طرفہٕ، مطلب، یِہوٚے حظ، مطلب، گُزٲرِش کہِ أسۍ چھِ، مطلب، 2019 منٛز چھُ اَسہِ نۄقصان گوٚمُت، ییٚمہِ ساتہٕ سُہ بوٚڑ شیٖن پیوٚو، تَمہِ ساتہٕ چھُ اَسہِ باغاتَن نۄقصان گوٚمُت۔ تَمہِ پَتہٕ ووت اَسہِ وُنِس تام پَکان کہِ یِہوٚے چھِ اَسہِ سٲنۍ گُزٲرِش کہِ یہِ گوٚژھ، مطلب، سانہِ طرفہٕ واتٕنۍ حٲکمَن تام یہِ کَتھ، مطلب، أسۍ نومبر 2019 حظ پیوٚو شیٖن، بارٕ شیٖن حظ پیوٚو، یَتھ منٛز زبردست نۄقصان گوٚو۔ تہٕ پَتہٕ حظ کوٚر مرکز گورمٮ۪نٛٹَن، اوس اَسہِ راحت پیکیج دِنُک یہِ ہسا فٲصلہٕ کوٚرمُت، اَسہِ دِہَن تھوڑا رِلیٖف۔ تہٕ وۄنۍ حظ گوٚو تَمیُک سُہ کہِ اَتھ حظ بَنٲیِکھ زٕ لِسٹ۔ اَکھ لِسٹ حظ کوٚرُکھ رِلیٖز، تِمَن دِتُکھ سُہ راحتی پیکیج، تہٕ اَسہِ نِش ووت نہٕ وٕنہِ کینٛہہ، اَسہِ دِتُکھ نہٕ کِہیٖنۍ۔ تہٕ أسۍ حظ چھِ غریٖب تہٕ أسۍ چھِ وۄنۍ منٛگ کَران، أسۍ چھِ گورنرَس أپیٖل کَران زِ اَسہِ سانہِ خٲطرٕ تہِ کٔرۍتو، کیٛازِ أسۍ چھِ غریٖب طبقہٕ پَتھ کُن روٗدۍمٕتۍ۔ اَسہِ چھُنہٕ کانٛہہ اثر رسوٗخ، اَسہِ چھُنہٕ کانٛہہ، مطلب، بیٚیہِ کانٛہہ ذٔریعہٕ۔ اَسہِ اوس یِہوٚے یوتَن ذٔریعہٕ، اَسہِ گوٚو نۄقصان۔ تہٕ یہِ وٕنکیٚنَس تہِ اَسہِ چھُ زبردست نۄقصان گوٚمُت تہٕ اَسہِ گوٚژھ تھوڑا بہت یہِ رِلیٖف میلُن۔ أسۍ چھِ اَمے خٲطرٕ أپیٖل کَران، أسۍ چھِ گورنرَس أپیٖل کَران زِ مہربٲنی کٔرِتھ یہِ کٔرۍتَن سون یہِ منٛگ۔ اَسہِ حظ ہٮ۪ژ یِمو ایڈوانس 30 رۄپیہِ۔ گۄڈٕنٮ۪تھ دوٚپُکھ حظ، اَتھ ترٛاوَن تحصیٖل وٲلۍ، دِژ حظ اَسہِ مۄقدَمَس اَتھِ 30 رۄپیہِ۔ یِمو حظ دوٚپ، اَتھ ترٛاونو تۄہہِ تحصیٖل وٲلۍ پونٛسہٕ، ییٚلہِ تُہۍ 30 رۄپیہِ ایڈوانس بٔرِو۔ اَسہِ حظ بٔر پٔر کنالَس حظ اَسہِ 30 رۄپیہِ۔ پَتہٕ حظ دِژ اَسہِ 30 رۄپیہِ، مگر اَسہِ نہ حظ ترٛٲیِکھ نہٕ پونٛسہٕ کینٛہہ۔ أسۍ غریٖب حظ ژھٕنۍ یِمو اَنٛد ہٮ۪تھ، یُس حظ اَصٕل رسوٗخ وول چھُ، تٔمۍ حظ رٔٹۍ پونٛسہٕ۔ پَتہٕ حظ ٲسۍ لِسٹَس منٛز اَسہِ بیٚیہِ تہِ واریاہ پیٚمٕتۍ۔ تِم حظ ٲسۍ یِمَن اورٕ یورٕ رِشتہٕ دار وِشتہٕ دار، تِم حظ دِتِکھ پونٛسہٕ۔ أسۍ حظ ژھٕنِکھ مان ژٕ أتی ترٛٲیِتھ، اَڑٮ۪ن حظ دِتِکھ۔ ییٚمہِ ساتہٕ تۄہہِ تِمَن پونٛسہٕ دِتِو، تَمہِ ساتہٕ کیٛاہ ووٚنہو تۄہہِ تِمَن؟ تِمو حظ دوٚپ، تحصیٖل وٲلۍ چھِ اَسہِ، اَسہِ ووٚن مۄقدَمَن، تحصیٖل وٲلۍ چھِ مےٚ منٛگان پونٛسہٕ، تُہٕنٛدۍ پونٛسہٕ ترٛاوناو بہٕ 30 رۄپیہِ فی کنالَس۔ اَسہِ حظ ٲسۍ جِناب پونٛسہٕ۔ باقٕے تحصیٖل دارَس اوس اَتھ سۭتۍ تحصیٖل دار بَڑٕ رُت آمُت، مگر اَسہِ کوٚر پرٛانیو یِمو وارٕ حظ یہِ۔ ییٚتہِ اوس پرٛون تحصیٖل دار، تٔمۍ تہِ کوٚر جِناب یہِ وارٕ اَسہِ یہِ۔ تُہٕنٛدِس گامَس منٛز کۭتیٛاہَن چھِکھ ترٛٲومٕتۍ یِم فنڈ؟ سٲنِس گامَس منٛز ترٛٲیِکھ 200-300 حظ۔ مان ژٕ، لِسٹ بَنٲیِکھ زٕ، نَیہِ لِسٹ منٛز تہِ ترٛٲیِکھ اَڑٮ۪ن۔ یِم یور کھٔتۍ، یِمو اَتہِ مۄکلو حِساب یِمَن سۭتۍ، تِمَن ترٛٲیِکھ، اَسہِ نہٕ کِہیٖنۍ، اَسہِ ٲسی نہٕ۔ أسۍ کیٛاہ ترٛاوو؟ لِسٹ بَنیٛا، ڈِپارٹمٮ۪نٛٹ والیو کیٛاہ ووٚنوٕ تۄہہِ؟ تِم چھِ دَپان، ییٚلہِ نوٚو یِن فنڈَس، تیٚلہِ ترٛاوو أسۍ۔ اگر نوٚو یی ہے، تیٚلہِ یی ہے سارنٕے، اَسے یوت کَتھ یی ہے نوٚو؟ مےٚ کوٚر تَتھ تصدیٖق، یہِ چھا صحیح؟ ییٚلہِ سُہ صحیح درٛاو، بَنٲے یِمَن زٕ لِسٹ۔ اَکھ بَنووُکھ أمیٖرَن ہُنٛد الگ، غریٖبَن ہُنٛد الگ۔ یَتھ منٛز وۄنۍ غریٖبَن ہُنٛد اگر کانٛہہ باسہِ ہا یہِ چھُ أمیٖر، سُہ کوٚڑُکھ تَمہِ منٛز، تٔمِس تہِ ترٛٲیِکھ پونٛسہٕ۔ تَتھ چھُ وۄزلہِ میٖر صٲب وٕنکٮ۪س کرٛاس دِتھ تَتھ ناوَس۔ سُہ چھُ لِسٹ چھُ ییٚتہِ۔ یِم حظ چھِ ٹالان، سُہ چھُ سوٗزمُت کیٛاہ تامَتھ چھُ۔ أسۍ چھِ أپیٖل کَران گورنرَس تہٕ بیٚیہِ ڈی سی صٲبَس، اَتھ ہیٚیِن کٔرِنۍ جانچ پڑتال، یہِ وٕچھِنۍ یہِ کیٛاہ دٔلیٖل چھےٚ۔ تۄہہِ کوٗتاہ کال ووتوٕ اَتھ مسلَس پٮ۪ٹھ پَتہٕ؟ 6 نومبر 2019 پٮ۪ٹھ۔ تَنہٕ پٮ۪ٹھ کیٛاہ ووٚنہو تۄہہِ؟ بس حظ، یہِ لِسٹ چھُ ترٛوومُت، لِسٹ چھُ سوٗزمُت۔ سُہ نہ چھُنہٕ۔ صرف کالہٕ صُبحَس حظ، بس کالہٕ صُبحَس۔ بہٕ نہ حظ چھُس نہٕ ہٮ۪کان گرِ نیٖرِتھ، اللہ تعالیٰ سُنٛد أمِس چھُنہٕ دوا پھٔلِس سُمب پونٛسہٕ، اَسہِ دِتۍ أمِس کِراے تہِ چَندَس۔ خۄداے سُنٛد قسم چھُ۔ نۄقصان زبردست۔ گاسہٕ پوٗتۍ زیُن کوتاہ چھُ تَتہِ جمع؟ وۄنۍ کیٛاہ کَرَس؟ پونٛسَن بَرُن۔ مےٚ چھُنہٕ ایپروچی کانٛہہ، بہٕ یہِ پَکناوٕ ہا ژٕ برونٛہہ کُن۔ وٕچھ ژٕ کیٛاہ چھُ بِچارَس۔ وۄنۍ کیٛاہ وَنہٕ بہٕ اَتہِ اَپور؟ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ اَتہِ اَپور۔ وٕنکیٚنَس چھُ مُطالبہٕ یِہوٚے، اَسہِ دیٖتن پَنُن معاوضہٕ۔ اگر اَسہِ سون حق چھُ، گورمٮ۪نٛٹَن ترٛوو، اَسہِ نِش کیٛازِ ووت نہٕ یہِ؟ باقٕے چھُنہٕ اَسہِ نِش کینٛہہ۔ السلام علیکم۔ اَسہِ حظ ووت 2019 پٮ۪ٹھ پَکان، 2019 منٛز یُس یہِ ہسا یہِ محکمہ مال کہِ طرف ریلیف گوٚو، یہِ ہسا یہِ ایپروٗ ہارٹیکلچر ڈپارٹمنٹس خٲطرٕ، تَتھ منٛز حظ دیُتُکھ، یُس چھُ سون گام سَرٕ چھُ، سُہ چھُ مےٚ باسان تحصیٖل کھاگس منٛز ساروی کھۄتہٕ بوٚڑ گام یِوان ماننہٕ۔ تہٕ لگ بگ چھِ اَتہِ 500 چوٗلہٕ۔ 200-300 چوٗلن حظ کٔرۍ یِمو ایپروٗ پونٛسہٕ، یِم اَسہِ گۄڈٕنیتھ فارم بٔرۍ، تَمہِ منٛز کٔرِکھ واریاہ فارم رِجیکٹ۔ ییٚلہِ أسۍ پَتہٕ تحصیٖلدار صٲبَس سۭتۍ یہِ ہسا یہِ اَتھ بارَس منٛز مُطالبہٕ کوٚر، تہٕ پَتہٕ حظ ووت یُس اَسہِ اَمہِ برٛونٛہِم تحصیٖلدار اوس، سُہ حظ ووت پَتہٕ توٗرۍ گامسٕے منٛز۔ تٔمۍ حظ کوٚر یہِ ہسا یہِ، تِمو بَنوو تَتہِ لِسٹ، بَنووُکھ سارنٕے ہُنٛد، اِوٕن کہِ پرٛٮ۪تھ کانٛہہ گامُک یُس، پرٛٮ۪تھ کانٛہہ یُس یہِ پیوٚمُت اوس، سارنٕے ہُنٛد لِسٹ بَنووُکھ۔ ییٚلہِ أسۍ پَتہٕ یہِ ہسا یہِ، ییٚلہِ یِمو پَتہٕ ریلیف ایپروٗ کوٚر، ییٚلہِ یِمو تحصیٖل والیو ترٛوو پَتہٕ، تَتھ منٛز آیہِ تِم نفر، یِم یِمن مے بی اَسہِ چھُ باسان کہِ تِم ہسا چھِ ایپروچ وٲلۍ۔ یَتھ منٛز چھِ واریاہ تِم غریٖب تہِ، یِمن نہٕ مے بی شامنَس آسہِ نہٕ بَتہٕ تہِ اَڑٮ۪ن کِہیٖنۍ۔ تہٕ أسۍ چھِ مُطالبہٕ کران، أسۍ کٔرۍ واریاہ، 2019 پٮ۪ٹھ ووت اَسہِ پکان۔ وۄنۍ چھِ اَسہِ نوٚو تحصیٖلدار صٲبَن، اِنشاء اللہ الرحمن، اَسہِ چھِ اُمید چھِ اَسہِ أمِس دِژمٕژ، تہٕ أمۍ چھُ دوٚپمُت، بہٕ کَرٕ اَتھ پٮ۪ٹھ کاروٲیی تہِ۔ تہٕ تَتھ بارَس منٛز چھُ اَسہِ، اِوٕن کہِ یُس اَسہِ سون مقدم چھُ، تہٕ تٔمۍ ہسا دوٚپ اَسہِ، دوٚپُن، یِم یہِ ہسا یہِ وۄنۍ پینڈِنٛگ چھِ، یہِ ہسا یہِ چوٗلہٕ چھِ، تِم ہسا دِیِو تُہۍ پٔر کنال دِیِو تُہۍ 30 رۄپیہِ۔ اَسہِ دوٚپُس، أسۍ کیٛازِ دِمو؟ تٔمۍ دوٚپ، دوٚپُن، یہِ ہسا یہِ، اَتھ ہسا چھُ تحصیٖل والیو دوٚپ، اَسہِ ہسا چھِ اَتھ خرچہِ لگان، کیٛاہ تام کاغذن واغذن، تہٕ دوٚپُن، کیٛاہ تام چاے واے چھِ دِنۍ، تہٕ دِتۍ اَسہِ تِم 30 رۄپیہِ تہِ۔ تہٕ تَمہِ پَتہٕ تہِ ووت اَسہِ، مےٚ باسان، تَنہٕ پٮ۪ٹھ تہِ گوٚو ؤری، سواد ؤری گوٚو، اَسہِ ووت پَکان کالہٕ صُبحَس، صُبحَس کالہٕ یِم چھِ دَپان، أسۍ سوزو کالہٕ لِسٹ، پَگاہ چھِ دَپان، أسۍ سوزو صُبحَس لِسٹ۔ وۄنۍ چھِ اَسہِ اِنشاء اللہ الرحمن نٔیِس یُس تحصیٖلدار صٲب چھُ، أمِس پٮ۪ٹھ چھِ اَسہِ اُمید اِنشاء اللہ الرحمن، أمۍ چھِ اَسہِ ایشورَنٕس تہِ دِژمٕژ۔ تہٕ بیٚیہِ چھِ أسۍ ڈی سی صٲبَس تہِ اَتھ بارَس منٛز یہِ ہسا یہِ کران، مُطالبہٕ کران کہِ تِم تہِ کٔرِن اَتھ پٮ۪ٹھ کاروٲیی۔ تہٕ اِوٕن کہِ یُس سون لیفٹیننٹ گورنر منوج سِنہا صٲب چھُ، تِمن تہِ چھِ أسۍ اپیٖل کران کہِ تِم تہِ کرن اَتھ پٮ۪ٹھ کاروٲیی۔ کیٛاہ مُطالبہٕ چھُ، اَسہِ گٔژھۍ پونٛسہٕ تَرٕنۍ، اَسہِ چھِ اَڑٮ۪ن دِتِکھ، اَڑٮ۪ن دِتِکھ نہٕ کِہیٖنۍ۔ لہذا اَسہِ چھُ اوترٕ تحصیٖلدار صٲبَن دوٚپمُت، بہٕ ہسا کَرٕ اَتھ منٛز کوٗشِش سٮ۪ٹھاہ۔ تٔمۍ، آز چھُنہٕ سُہ آمُت کینٛہہ۔ وۄنۍ وٕچھو سُہ کیٛاہ کَرِ تہٕ لہذا گٔژھۍ اَسہِ پونٛسہٕ تَرٕنۍ اَتھ زٔمیٖنَس۔ جناب، بہٕ حظ چھُس راوتھ پورِ روزان، مےٚ چھُ ناو محمد شفیع۔ اَسہِ حظ دِژاو 2019 منٛز لِسٹ اَکھ گۄڈٕ، پَتہٕ کٔر تِمو کٲم، یُس نمبردارَن لِسٹ دیُت، تَمہِ منٛز آیہِ کینٛہہ ناو آے تَمہِ منٛز، تہٕ کینٛژَن ہٕنٛدۍ پیٚیہِ۔ پَتہٕ حظ ہیٚژٕکھ اَسہِ 200 رۄپیہِ، بوٗز حظ، 200 رۄپیہِ ہیٚژٕکھ اَسہِ، دوٚپُکھ، تُہُنٛد یی وۄنۍ نٔیِس لِسٹَس منٛز۔ تَنہٕ پٮ۪ٹھ ووت اَسہِ پَکان، ٹوٹَل چھُنہٕ کینٛہہ، یِم چھِ اَتہِ دَپان، سۄ ٲس تٔہَر، سۄ مۄکلے۔ ییٚمِس تٔج رَٹٕنۍ تہٕ تٔمۍ رٔٹ۔ تَنہٕ پٮ۪ٹھ حظ ووت اَسہِ پَکان۔ رۄپیہِ کٔمۍ کھیٚیہِ تُہٕنٛدۍ؟ اَسہِ حظ دوٚپ نمبردارَن، تِم چھِ تحصیٖل وٲلۍ منٛگان۔ اہن حظ جناب، اَسہِ حظ چھِ 200 رۄپیہِ دِتمٕتۍ دوٚیمِس لِسٹَس خٲطرٕ۔ تہٕ یِم حظ تَتھ مُستحق ٲسۍ، تِمَن توٚر نہٕ کِہیٖنۍ۔ یِمَن نہٕ ٹوٹَل باغ چھُ کِہیٖنۍ، تِم آمٕتۍ تَتھ منٛز۔ یِمَن 10 کنال باغ چھِ، تِم چھِنہٕ ٹوٹَل آمتی تَتھ منٛز۔ أسۍ حظ چھِ، یہِ ہسا یہِ، تُہٕنٛدِ وساطت ذٔریعہٕ اعلیٰ حُکامَس تام واتناوان یہِ کَتھ، مہربٲنی کٔرِتھ اَسہِ کٔرۍتو یِم فنڈٕس رِلیٖز۔ سر چھِ، اگر تُہۍ ییٚژھِو تور یِیِو، تُہۍ وٕچھِو سٲرسٕے باغس چھُ زیُنُے یوت دُوہر۔ کیٛاہ چھُ؟ زیُنُے یوت۔ تِمن چھنہٕ صوٗرتھا کینٛہہ۔ پٮ۪ٹھٕ چھِ اَسہِ بُنیاد، بَتہٕ تہِ، چاے تہِ، تیٖل تہِ، سٲلِم کینٛہہ، پَلو زٔر تہِ أتھۍ پٮ۪ٹھ۔ کیٛاہ چھُ؟ أتھۍ پٮ۪ٹھ۔ تہٕ اَسہِ بٔرۍ 2019 منٛز کاکد۔ مےٚ چھِ پانَس پیٚمٕتۍ 300 رۄپیہِ۔ ہیٚتہِ برادٔری۔ اچھا، دِتۍ۔ پَتہٕ وٕچھ نہٕ پونٛسہٕ کُنہِ۔ یِم بٔڑۍ بٔڑۍ ٲسۍ، تِمو کھیوٚو۔ یِم وۄنۍ یِم پَتھ کُن روٗدۍ ژھیٚنمٕتۍ، یِمَن پٮ۪ٹھ ووت نہٕ کینٛہہ۔ آ، اَسہِ پٮ۪ٹھ ووت نہٕ کینٛہہ۔ پٮ۪ٹھٕ چھُ اَسہِ سہرٕ یِہوٚے۔ وٕنکیٚنَس کیٛاہ چھُ تُہُنٛد مُطالبہٕ؟ میون مُطالبہٕ یِہوٚے، اَسہِ چھُ، اگر تِم پونٛسہٕ اَسہِ اور چھِ، تِم گٔژھۍ اَسہِ واتٕنۍ۔ أسۍ تہِ کَرہاو توتہِ کینٛہہ روٚن زوٚن۔ یِہوٚے چھُ سون مُطالبہٕ۔ کیٛازِ اَسہِ گژھِ مطلب کینٛہہ آبٲدیا۔ ناظرین، جو تحصیل آفس کے باہر پروٹیسٹ ہوا تھا، لوگ مطالبہ کر رہے تھے کہ ہمارے جو پیسے ہیں، وہ ہمیں نہیں دیے گئے ہارٹیکلچر ڈپارٹمنٹ کی طرف سے۔ اس حوالے سے ہم تحصیل کھاگ میں موجود ہیں۔ یہاں پر تحصیلدار صاحب موجود نہیں ہے اور اب اس حوالے سے ہم بات کریں گے نائب تحصیلدار مشتاق صاحب سے۔ آپ ہمیں یہ بتائیں کہ کیا وجہ رہے کہ ان کے جو پیسے ہیں وہ انہیں کیوں نہیں دیے گئے؟ آدھے لوگوں کو تو دیے گئے ہیں لیکن آدھے لوگ جو ہے ان کو نہیں دیے گئے ہیں، کیا وجوہات رہے؟ کہ یہ جو ہرد سورج کا ایریا ہے، یہ میری جورسڈکشن کا نہیں ہے۔ البتہ کیونکہ نائب صاحب یہاں نہیں ہے، اس لیے میں اس کے بدلے یہاں یہ آپ سے ریکویسٹ کر رہا ہوں، آپ سے گزارش ہے اس بارے میں کر رہا ہوں کہ یہ نائب تحصیلدار پوش کا ایریا آتا ہے، تحصیلدار صاحب بھی یہی نا، so it is because of that I am here present there, it is because of that کہ میں ان کے بدلے یہاں۔ ایکچولی مسئلہ یہ ہوا ہے کہ اس وقت جب وہ سنو ڈیمیج ہوا ہے، اس وقت گورنمنٹ نے کہا کہ ان کی آپ لسٹ فریم اپ کیجیے، اور جو لسٹ اس وقت بنا ہے، قدرتی بات ہے کہ کچھ فیملیز جو ہے وہ رہ گئے ہوں گے، وہ رہ گئے ہوں گے۔ اس کے بعد جب لسٹ فریم ہے تو دوسرا لسٹ ان کو سپلیمنٹری بن گیا، تو اور سپلیمنٹری لسٹ وہ ابھی پینڈنگ ہے، اس میں پیسہ نہیں آیا ہے۔ جو پہلا والا لسٹ بنا ہے، ان کے پیسے آ گئے۔ ہاں، کسی کسی کو اس میں تھوڑی اکاؤنٹ ڈیجٹ کا تھوڑا اس نے دوسرے کا دیا ہے یا چینج کر کے دیا، تو it is because of that کہ ان کا پیسہ ان کے اکاؤنٹ میں نہیں ہو گیا۔ تو ایٹ لاسٹ انہوں نے اپنے اکاؤنٹس ٹھیک کیے، ان کو پیسے آ گئے۔ البتہ ان کو لگ رہا ہے کہ ان کو پیسہ تب تک نہیں ملا تھا تو ان کو بعد میں کیسے پیسہ، لیکن مجھے لگتا ہے شاید وہی جن کے پیسے ہیلڈ ہوئے تھے، تو انہوں نے بعد میں وہ اکاؤنٹ اپنے ٹھیک کیے ہیں، تو قدرتی طور جب ان کا اکاؤنٹ آ گیا، پیسہ آ گیا، تو انہوں نے اپنے اکاؤنٹس ٹھیک کیے تو پیسہ ان کے اکاؤنٹ میں آ گیا۔ رہا اب یہ لسٹ جو سپلیمنٹری ان کا، وہ تو آلریڈی بڈگام بھیجا گیا ہے۔ ان کے اس بارے میں تحصیلدار صاحب کے ساتھ بھی بات ہوئی تھی کئی دن پہلے۔ تو تحصیلدار صاحب نے ان کو انشور کیا ہے کہ ہم دیکھیں گے، پیسہ جوں ہی آئے گا آپ کے اکاؤنٹ میں ہو جائے گا، لیکن ابھی پیسہ اوپر سے نہیں آیا تو یہاں اس بارے میں کچھ نہیں کیا جا سکتا ہے۔ آدھے لوگ ہمیں یہ کہہ رہے تھے کہ ہم نے اپنے نمبردار صاحب کو 30-30 روپیہ پر کنال کے حساب سے پیسے دیے ہیں، وہ تحصیل والوں نے کھائے ہیں۔ اس بارے میں ہمیں تھوڑا سا بتائیے۔ ہاں، انہوں نے پچھلی بار جب تحصیلدار صاحب کے پاس آئے تھے تو قدرتی طور تو I was present at there، تو تحصیلدار صاحب نے ان کو پوری ایشورنس کی ہے، انشور بھی کیا ہے کہ اگر یہ صحیح نکلا آفٹر ویریفکیشن تو اس کے خلاف کارروائی، اور شاید تحصیلدار صاحب نے اس کو سمن بھی نکالے ہیں۔ تو maybe within 1 or 2 days اس کے خلاف کارروائی تحصیلدار صاحب فرمائیں، کیونکہ تحصیلدار صاحب اس وقت نہیں ہے یہاں، اس کا دوسرا تحصیل بھی ہے، تحصیل ماگم بھی اس کو دیکھنا پڑتا ہے، تو اس نے ایک دو دن یہاں بھی رکھے ہیں، تو اس وجہ سے آج وہ یہاں نہیں ہے۔ تو تحصیلدار صاحب نے اس وقت بھی، میں تھا ادھر، انہوں نے ان کو انشور لوگوں کو کیا ہے کہ اس بارے میں وہ تحقیقات کریں گے اور جس نے یہ غلطی کی ہے ان کے خلاف کارروائی ضرور ہو جائے گی، اور میری بھی امید ہے پوری طرح سے کہ ان کے خلاف کارروائی ہوگی۔ کیا یہ جو مسئلہ ہے لوگوں کا، اب یہ ٹھیک ہو سکتا ہے کہ نہیں ہو سکتا؟ ہاں، انشاءاللہ امید ہے، جوں ہی پیسہ اوپر سے آئے گا تو قدرتی طور یہ بھی خوش رہیں گے، ہمارا بھی مسئلہ حل ہو جائے۔ جب پیسہ آئے گا تو قدرتی طور لوگ بھی خاموش رہیں گے، جب پیسہ نہیں آئے گا تو یہ تو احتجاج کریں گے۔ لوگوں کے لیے آپ کا کیا پیغام رہے گا، ان لوگوں کے لیے جو یہاں پر احتجاج کر رہے تھے؟ ان لوگوں کے لیے میری یہی ان سے ریکویسٹ ہے، کیونکہ آپ کا لسٹ بن چکا ہے، جوں ہی اس کا پیسہ آئے گا تو آپ کے اکاؤنٹ میں وہ بھی جائے گا۔ اس میں کوئی دو رائے نہیں ہے، جو بھی پیسہ ادھر سے ان کے لیے آئے گا وہ ان کے اکاؤنٹ میں جائے گا۔ ناظرین، یہ تھے ان کے مطالبات جو یہاں پہ لوگ جمع ہوئے تھے اور جو یہاں پر احتجاجی مظاہرہ کر رہے تھے۔ آج کے پروگرام میں مجھے دیجیے اجازت اور آپ دیکھتے رہیے news insider 24/7۔ Subscribe now and press the bell icon. Never miss an update.